اَتہِ اوس صحابی اکھ، وُنہِ چھُ ایمان اَننَے، سراقہ بن مالک رضی اللہ تعالیٰ۔ دوٚپُن، بہٕ اَنَن، یہِ چھِ میٛٲنۍ کٲم، 100 اوٗنٹ۔ مُسلمان تہِ وٕچھِو، أمِس بڑے لالٕچ۔ یَتھ مجلِس منٛز اوس، اَتہِ ٲسۍ واریاہ صحابی بِہِتھ، اَتہِ ٲسۍ واریاہ لُکھ بِہِتھ۔ یہِ ووٚتھ تہٕ درٛاو۔ یِمو دوٚپُس، کوٚت گژھکھ؟ دوٚپنَس، مےٚ چھِ کٲم۔ یہِ ووٚننَکھ نہٕ کینٛہہ، مےٚ کَتھ کامہِ چھُ نیرُن۔ دوٚپُن، اگر بہٕ یِمَن وَنہٕ تہٕ یِم پیٚن انعامَس شریٖک، یہِ انعام چھُ مےٚ پانَے اَنُن۔ سوٲرۍ کٔرٕن تیار۔ دوٚپُن، یہِ چھِ تیز سوٲرۍ، وُنہِ آسَن تِم وَتے، بہٕ اَنَکھ تِم پانَے رٔٹِتھ۔ سوٲرۍ کٔرٕن تیار تہٕ درٛاو۔ ریگِستانَس منٛز ووت دوٗر۔ أمِس پیٚیہِ نظر، زٕ صاحب چھِ پکان۔ حضرت ابو بکر صدیق رضی اللہ تعالیٰ، حضرت محمد عربی صلی اللہ علیہ وسلم۔ دوٚپُن، منزلے وٲژ، انعامے میوٗل، انعامے چھُس بہٕ نزدیٖک۔ تہٕ نزدیٖک ووت تہٕ گُرِس لوٚگ کھوٚن تہٕ گُر دیُت بۄن دٲرِتھ۔ ییٚلہِ بۄن آو لاینہٕ تہٕ یہِ ووٚتھ بیٚیہِ تھوٚد تہٕ گوٚو بیٚیہِ گُرِس پٮ۪ٹھ کھڑا۔ بیٚیہِ چھُ برٛونٛہہ پکان، بیٚیہِ چھُ برٛونٛہہ پکان۔ گُرِ سٕنٛز زنٛگہٕ چھِ گژھان سیٚکہِ منٛز کۄٹھٮ۪ن تانۍ بنٛد۔ دوٚپُن، پانہٕ ہا، ژٕ نہ چھُکھ نہٕ صحیح کامہِ درٛامُت، غلط نیت ہٮ۪تھ چھُکھ درٛامُت، اے سراقہ بن مالک رضی اللہ تعالیٰ عنہ۔ کرٛیٚکھ ژٔجِس نیٖرِتھ، ابو بکر، یا رسول اللہ صلی اللہ علیہ وسلم، رُکِو، ٹھہراو کٔرِو، دُشمن نہ حض کینٛہہ، فداے حض یا رسول اللہ صلی اللہ علیہ وسلم۔ رُکے محمد رسول اللہ صلی اللہ علیہ وسلم، ٹھہراو کوٚرُکھ۔ یہِ آو نزدیٖک، یہِ آو نزدیٖک۔ دوٚپُن، بس، از گوٚم یقیٖن۔ مُسلمانو، تُہۍ وٕچھِو، اَسہِ کۭتیاہ ؤری گٔے مُسلمان بَنیمٕتِس۔ مول تہِ اوس مُسلمان، خاندان تہِ اوس مُسلمان، مگر یقیٖن آسُن، یہِ پۄختہٕ یقیٖن آسُن، یہِ چھُنہٕ اَسہِ منٛز کینٛہہ، الا ماشاء اللہ۔ وُنہِ چھِنہٕ 2 مِنٹ تہِ گٔمٕتۍ۔ دوٚپُن، بس، وۄنۍ گوٚم یقیٖن، اکھ دۄہ چھُ یِنہٕ وول، ییٚلہِ پوٗرٕ مکس منٛز آسہِ چٲنۍ حکوٗمت، یا رسول اللہ صلی اللہ علیہ وسلم۔ وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد إنك حميد مجيد. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن أول بيت وضع للناس للذي ببكة مباركا وهدى للعالمين. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم انصرنا على القوم الكافرين. اللهم انصرنا على القوم المشركين. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المؤمنين. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. بوزُم مےٚ آہ زٲری بلنم مےٚ دٲدۍ سٲری۔ بوزُم مےٚ آہ زٲری بلنم مےٚ دٲدۍ سٲری۔ کرتم نظر ژٕ بٲری بلنم مےٚ دٲدۍ سٲری۔ کرتم نظر ژٕ بٲری بلنم مےٚ دٲدۍ سٲری۔ پرژھیوٚن جگر گوٚمُت چھُم، توٚدمُت مےٚ باغِ دِل چھُم۔ پرژھیوٚن جگر گوٚمُت چھُم، توٚدمُت مےٚ باغِ دِل چھُم۔ بس چھم مےٚ آش چٲنی، بلنم مےٚ دٲدۍ سٲری۔ بس چھم مےٚ آش چٲنی، بلنم مےٚ دٲدۍ سٲری۔ کرتم نظر۔ بلنم مےٚ دٲدۍ سٲری۔ دۄہ رات گۄناہ گژھان چھُم، أنٛدری مےٚ تھر تُلان چھُم۔ دۄہ رات گۄناہ گژھان چھُم، أنٛدری مےٚ تھر تُلان چھُم۔ بخشُم خطا مےٚ سٲری، بلنم مےٚ دٲدۍ سٲری۔ بخشُم خطا مےٚ سٲری، بلنم مےٚ دٲدۍ سٲری۔ بوزُم مےٚ آہ و زٲری، بلنم مےٚ دٲدۍ سٲری۔ آمین یا رب العالمین۔ تمام تعریف، حمد و ثنا، بزرگی، برتری خالق کائناتس کُن۔ درود و سلام ٲسِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم تسلیما کثیرا کثیرا۔ مسلمانو، یِمے چھِ تِم دۄہ، یِمن دۄہن عظیم رُکُن اسلامُک حجٕچ تیٲری خٲطرٕ مسلمان چھِ آسان تگدو کران۔ زیارت بیت اللہ، عظیم عمل دین اسلامٕچ۔ مگر بیت اللہُک سفر، رختِ سفر گنٛڈنہٕ برونٛہہ گوٚژھ مسلمانن پتہ آسٕنۍ، معلوم آسُن فضیلت حرمین شریف، فضائل مکہ، فضائل مدینہ منورہ۔ مکۃ المکرمہ، سُہ عظیم شہر کائناتس اندر، ییٚمیُک انتخاب کوٚر رب العالمینن۔ اتھ شہرس چھِ عظمت، اتھ شہرس چھُ مقام، کیازِ اتی چھُ کعبۃ اللہ، اتے چھُ اللہ تعالیٰ سُنٛد گرٕ۔ أتھۍ گرٕ کِس دیوارس منٛز چھِ جنتٕچ کٔنۍ آمٕژ نصب کرنہٕ، حجر اسود۔ أتھۍ شہرس منٛز چھُ صفا تہٕ مروہ۔ أتھۍ شہرس منٛز چھِ عظیم نعمت آبِ زمزم۔ مسلمانو، یِمن نعمتن ہُنٛد تُلنٲوِن اَسہِ مزٕ پروردگار۔ آمین یا رب العالمین۔ صحیح بخاری 3366، مسلمس اندر 520۔ بیان کران ابو ذر غفاری رضی اللہ تعالیٰ عنہ، دپان، مےٚ کوٚر اکہِ دۄہ سوال محمد رسول اللہ صلی اللہ علیہ وسلم، أي مسجد وضع في الأرض أولا؟ رویہِ زمینس پٮ۪ٹھ کۄس مسجد چھُ گۄڈنِچ مسجد؟ واپس دیُت جواب محمد رسول اللہ صلی اللہ علیہ وسلم، قال المسجد الحرام، چھِ مسجد حرام، کعبۃ اللہ۔ امہِ پتہٕ کوٚر مےٚ دوٚیِم سوال، ثم أي، امہِ پتہٕ کۄس آیہِ دوٚیِم مسجد رویہِ زمینس پٮ۪ٹھ بناونہٕ؟ قال المسجد الأقصى، تِمو دیُت واپس جواب، مسجد اقصیٰ، دوٚیِم مسجد۔ اچھا، یِمن دۄن مسجدن درمیان بناونس منٛز کوتاہ فٲصلہٕ، کٔژ ؤری؟ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، 40 سنة، 40 ؤری لٔگۍ امہِ پتہٕ مسجد اقصیٰ خٲطرٕ مسلمان۔ گۄڈٕ آیہِ مسجد حرام بناونہٕ، کعبۃ اللہ تعمیٖر کرنہٕ۔ امہِ پتہٕ گٔے 40 ؤری تہٕ آیہِ مسجد اقصیٰ بناونہٕ۔ أکِس مُسلمانس چھُ صرف ترٛٮ۪ن مسجدن زیارتُک نیت کرنس اجازت، صرف ترٛٮ۪ن مسجدن، باقٕے نہٕ کُنہِ مسجد۔ ہاں، ہیٚکہِ گٔژھِتھ، ہے، آز پرٕ بہٕ فلٲنۍ مسجد منٛز نٮ۪ماز، بہٕ وٕچھِ ہا فلٲنۍ مسجد، مگر زیارتٕچ نیت ہیٚکہِ نہٕ کٔرِتھ صرف ترٛٮ۪ن مسجدن، یا کعبۃ اللہ، نتہٕ مدینۃ المنورہ، مسجد نبوی، نتہٕ مسجد اقصیٰ۔ کعبہٕ کِتھ کٔنۍ آو تعمیٖر کرنہٕ؟ گۄڈٕنیُک تعمیٖر کوٚر پروردگارِ عالمیٖنن ملکن اَتھِ۔ یہِ اوس گۄڈٕنیُک تعمیٖر۔ دوٚیِم تعمیٖر کوٚر حضرت آدم علیہ الصلوۃ والسلام۔ پتہٕ کوٚر ترٛیٚیِم تعمیٖر آدم علیہ الصلوۃ والسلام سٕنٛدیو نیٚچویو۔ پتہٕ کوٚر ژوٗرِم تعمیٖر حضرت ابراہیم علیہ الصلوۃ والسلامن تہٕ بیٚیہِ أہنٛدۍ نیٚچوۍ حضرت اسماعیل علیہ الصلوۃ والسلام۔ رۄب کران بیان، وَإِذْ يَرْفَعُ إِبْرَاهِيمُ الْقَوَاعِدَ مِنَ الْبَيْتِ۔ ییٚلہِ ہسا ابراہیم علیہ الصلوۃ والسلام بیٚیہِ أہُنٛد نیٚچوٗ اسماعیل علیہ الصلوۃ والسلام ٲسۍ گرٕ تعمیٖر کران، یُتھُے تعمیٖر ہیوٚتُکھ مۄکلاوُن، چھُ کِژھ عظیٖم عمل ٲسۍ کران۔ اکھ گٔے عام مسجد یُس بنایہِ تہٕ رۄب چھُس ونان، گژھ، ژےٚ دِمے بہٕ جنتس منٛز گرٕ، ژےٚ دِمے بہٕ جنتس منٛز مکان۔ سبحان اللہ۔ رۄب چھُس دپان، ژٕ گوکھ میون ہمساے۔ سبحان اللہ۔ بیٛاکھ گوٚو یُس وۄنۍ خانہ کعبہٕ تعمیٖر کرِ۔ أکِس اِنسانَس گوٚژھ نہٕ پننہِ عملہِ ہُنٛد تکبر گژھُن کینٛہہ۔ شاید تھٲو مےٚ مِنت پروردگارس۔ عظیٖم عمل چھُ کران ابراہیم علیہ الصلوۃ والسلام، اسماعیل علیہ الصلوۃ والسلام، مگر اتٮ۪ن کوٚرُکھ بیان، ربنا تقبل منا انک انت السمیع العلیم۔ ربا، أسۍ چھِ وۄنۍ گرٕ تعمیٖر کران، أسۍ چھِ وۄنۍ خانہ کعبہٕ تعمیٖر کران، مگر اتھ چھُ شوٗب تیٚلے ییٚلہِ ژٕ قبوٗل تھاوکھ پننہِ دربار۔ کمال چھُنہٕ عمل کرٕنۍ، کمال چھُنہٕ مسجد منٛز یُن، کمال چھنہٕ نیکی کرٕنۍ، کمال چھِ نیکی قبوٗل کرناوٕنۍ در دربارِ حضرت اللہ جل شانہ۔ یہی مسئلہ ہے مسلمان۔ یِتھے کٔنۍ آو پتہٕ اکھ قوما، اکھ عمالیق، یِمو تہِ کوٚر خانہ کعبس تعمیٖر۔ جدِ امجد محمد رسول اللہ صلی اللہ علیہ وسلم، تِمو تہِ کوٚر تعمیٖر۔ اور امہِ پتہٕ آو تعمیٖر کرنہٕ تمہِ ساتہٕ، ییٚمہِ ساتہٕ 35 ؤری ٲس عمرِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ پننٮ۪ن شانِ مبارکن پٮ۪ٹھ کنہِ سارِ رسول رحمتن صلی اللہ علیہ وسلم آو خانہ کعبس بیٚیہِ تعمیٖر کرنہٕ۔ پتہٕ ییٚلہِ اسلامُک پرچار گوٚو، پتہٕ ییٚلہِ پیغمبری ہُنٛد دعویٰ تہِ کوٚرُکھ، پتہٕ ییٚلہِ پیغمبری ہُنٛد اعلان تہِ کوٚرُکھ، پتہٕ فرمووُکھ پننہِ گرٕ واجنہِ، یا عائشہ رضی اللہ تعالیٰ عنہا، لولا ان قومک حدیث عہد بجاہلیہ، اگر نہٕ مےٚ خوف آسہِ ہا، یہِ قوم چھُ جہالتس نزدیٖک، جہالتُک زمانہٕ چھُ نزدیٖک، اگر نہٕ مےٚ امیُک خوف آسہِ ہا، بہٕ کرناوٕ ہا خانہ کعبہٕ منہدم، بہٕ بناوناوٕ ہا خانہ کعبہٕ نوٚو۔ یُس یہِ خانہ کعبس أنٛدۍ أنٛدۍ حطیٖم چھُ گٔنٛڈِتھ، یِمو حٲج صٲبو وٕچھمُت آسہِ، تِمن آسہِ پتہ، یِمو ویٖڈیووَس پٮ۪ٹھ وٕچھمُت آسہِ، خانہ کعبس چھُ أنٛدۍ أنٛدۍ حطیٖم گٔنٛڈِتھ نیٚبٕرۍ کِنۍ۔ فرمووُکھ، یہِ تہِ چھُ خانہ کعبُک حصہٕ۔ ییٚمۍ اتھ حطیٖمس منٛز پٔر نٮ۪ماز، زن پٔرٕن خانہ کعبس منٛز نٮ۪ماز۔ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، بہٕ کرناوٕ ہا خانہ کعبہٕ نَیہِ تعمیٖر، یُس یہِ حطیٖمُک حصہٕ چھُ، یہِ اَنہٕ ہا بہٕ خانہ کعبس منٛز۔ اَمہِ پتہٕ تھاوٕ ہا بہٕ اَتھ گرس زٕ دروازٕ، اکھ گٔیو مشرق کہِ طرفہٕ، بیٛاکھ گٔیو مغرب کہِ طرفہٕ۔ عظیٖم مقام، عظیٖم شان، عظمت واجٮ۪ن شان۔ ییٚلہِ ییٚلہِ حاسدیٖنو اتھ پٮ۪ٹھ حسد کوٚر، ییٚلہِ ییٚلہِ دُشمنو اتھ متعلق غلط ارادٕ کوٚر، تِمن دُشمنن دیُت جواب پروردگارِ عالمیٖنن پانے، مسلمان۔ سورہ فیل ییٚلہِ أسۍ پران چھِ، سورۃ الفیل، تہٕ امیُک تفسیٖر چھِ أسۍ پران مُسلمانو۔ یمنس اوس گورنر ابرہہ، ابرہہ ناوُک اکھ شخصا۔ أمۍ کوٚر حسد خانہ کعبس سۭتۍ، دوٚپُن، سورُے اِکنامی چھِ گژھان مکس کُن۔ مکہٕ کٮ۪ن چھِ خانہ کعبہٕ سۭتۍ واریاہ فٲیدٕ، سیٲسی فٲیدٕ، اِکنامِک بینِفِٹ، اقتصٲدی فٲیدٕ، تجارتی فٲیدٕ۔ لُکن ہُنٛد توجہ گوٚژھ گژھُن یمنس کُن۔ أمۍ ظٲلمن کوٚر گرجا گھر تیار یمنس منٛز۔ سۄنہٕ سُنٛد گرجا گھر بنووُن، سۄنہٕ سُنٛد خوٗبصوٗرت گرجا گھر۔ دوٚپُن، لُکھ چھِ یِوان خانہ کعبس کُن، تِم گژھن نہٕ تور گژھٕنۍ کینٛہہ، تِم گژھن یمن یِنۍ۔ مگر امہِ سۭتۍ پیٚیہِ نہٕ کٕہٕنۍ فرق مُسلمان۔ خانہ کعبس ٲسۍ دورِ جاہلیتس منٛز لُکھ واریاہ عظمت باوان تہٕ واریاہ عزت کران، واریاہ عزت کران۔ مُسلمانو، ییٚلہِ أسۍ امیُک تفسیٖر چھِ پران، مۄختصرن یہِ قصہٕ، یُس أمۍ گرجا گھر کوٚر تعمیٖر، اتھ منٛز کوٚر کٔمۍ تام شرپسندن پیشاب۔ بس آو أمِس بہانہٕ اتھس منٛز۔ دوٚپُن، بس وۄنۍ کرٕ بہٕ خانہ کعبس حملہٕ، وۄنۍ مٹاون بہٕ خانہ کعبہٕ۔ پنُن فوج کوٚرُن تیار۔ فوج اوس نہٕ عام فوج کینٛہہ، گُرۍ ٲسۍ نہٕ، اوٗنٹ ٲسۍ نہٕ، ۂسۍ کٔرِن تیار، ۂسۍ۔ تمیُک تذکرٕ کوٚر رب العالمینن قرآن حکیمس اندر۔ ۂسۍ کٔرِن تیار تہٕ واتنٲیِن مکۃ المکرمہ۔ مکس برونٛٹھٕے پہمتھ چھِ اکھ وادی، اتھ چھِ ونان وادی محسر۔ یِمن دۄہن چھُ آسان خانہ کعبُک متولی عبدالمطلب، بٕڈِ بب حضرت رسول رحمت صلی اللہ علیہ وسلم۔ عبدالمطلب سٕنٛدۍ اوٗنٹ ٲسۍ وادی محسرس منٛز۔ أمۍ فوجن، ظٲلِم فوجن کوٚر اتہِ مالس لوٗٹھ، مالس حملہٕ۔ عبدالمطلب سٕنٛدۍ 200 اوٗنٹ آیہِ قبضس منٛز نِنہٕ۔ واتان چھُ یہِ فوج مکۃ المکرمہ۔ ییٚلہِ خانہ کعبس نزدیٖک وٲتۍ تہٕ ابرہہ چھُ اعلان کران، ظٲلِم چھُ اعلان کران، ہے، مےٚ نہ سا چھُ لُکن سۭتۍ کینٛہہ۔ سُہ کوٹھ چھُ آمُت خانہ کعبہٕ ختم کرنہٕ خٲطرٕ۔ اگر تۄہہِ منٛز کٲنٛسہِ کتھ آسہِ کرٕنۍ تہٕ ؤلِو یِیِو۔ عبدالمطلب آو برونٛہہ کُن۔ وَل سا، مےٚ سۭتۍ کر سا کتھ۔ کیٛاہ دٔلیٖلا؟ عبدالمطلب، کیٛاہ دٔلیٖلا؟ وَن سا چون کیٛاہ موقف؟ دوٚپُن، ہے، ژےٚ ہسا کوٚرُتھ مالس لوٗٹھ، میٲنۍ 200 اوٗنٹ نِیِتھ قبضس منٛز، تِم کر مےٚ حوالہٕ۔ ابرہہ گوٚو یورٕ حیران۔ دوٚپُن، ہے، بہٕ چھُس حیران گژھان۔ بہٕ چھُس آمُت خانہ کعبس حملہٕ کرنہٕ خٲطرٕ۔ ژےٚ چھے پننٮ۪ن اوٗنٹن ہٕنٛز فِکر؟ عبدالمطلب لوٚگ یورٕ واپس وننہِ۔ ہے، وٕچھ حظ، یہِ حظ چھُ عبدالمطلب، ییٚمۍ نہ حظ چھُنہٕ ایمان اوٚنمُت کینٛہہ۔ یہِ حظ چھُ کُفریہ عقیٖدس پٮ۪ٹھ۔ وٕچھِو، عبدالمطلب کیٛاہ چھُ جواب دِوان۔ اے ابرہہ، بہٕ نے اوٗنٹن ہٕنٛز کتھ کرٕ، ادٕ کمِچ کتھ کرٕ؟ بہٕ چھُس اوٗنٹن ہُنٛد مٲلِک، اوے موٗجوٗب چھُسے اوٗنٹن ہٕنٛز کتھ کران۔ کعبُک مٲلِک چھُ ذاتِ پاکہِ حضرتِ اللہ جل۔ سُہ دِیہِ پانے جواب، سُہ دِیہِ پانے جواب۔ چھُ مُسلمان، یہِ گوٚژھ عقیٖدٕ آسُن، گوٚژھ مُسلمانن عقیٖدٕ آسُن۔ اگر دُنیا ژےٚ ترٛایی، اگر رشتہٕ دار ژےٚ ترٛاونَے، اگر اولاد ژےٚ ترٛاونَے، دوست یار ترٛاونَے، کینٛہہ ترٛایی نہٕ ذاتِ پاکہِ حضرتِ اللہ جل۔ ییٚمۍ رۄب بنوونو دوست، ییٚمۍ رۄب بنوونو یار، سُہ چھُ کامیاب مُسلمان۔ یہِ رۄب ٲسِن یار بناوان، پتہٕ ٲسِو أمِس یہِ رۄبس پنٕنۍ حال باوان مُسلمان۔ ابرہہ گوٚو برونٛہہ کُن تہٕ ہوٚس کوٚرُن تیار تہٕ چھُ ۂسِس پٮ۪ٹھ پکان۔ خانہ کعبس نزدیٖک ووت، تیٖر ہیوٚتُن چلاوُن۔ رۄب کران بیان۔ ألم تر كيف فعل ربك بأصحاب الفيل۔ کٔرِو حظ سُہ وقت یاد، ییٚلہِ ۂسٮ۪ن ہُنٛد فوج آو خانہ کعبس حملہٕ کرنہٕ خٲطرٕ، یا رسول اللہ صلی اللہ علیہ وسلم۔ ألم يجعل كيدهم في تضليل۔ ییٚلہِ حظ تِہنٛز تدبیٖر کٔر ناکام پروردگارن، یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ پروردگارن، یہِ نہ اوس انسٲنی فوج، یہِ نہ اوس حیوٲنی فوج، یہِ اوس آسمانی فوج، اے مسلمانو۔ رب کرن بیان، ترمیہم بحجارۃ من سجیل۔ ییٚلہِ تِمن ٲسن منٛز ٲسۍ سیٚکہِ دان، ییٚلہِ تِمن ٲسن منٛز ٲسۍ لۄکٕٹۍ لۄکٕٹۍ کنہِ دان، ییٚلہِ تِم کنہِ پھٔلۍ ترٲیِکھ اتھ زٔمیٖنس پٮ۪ٹھ، ییٚلہِ تِم کنہِ پھٔلۍ ترٲیِکھ اتھ فوجس پٮ۪ٹھ، یہِ فوج کوٚر ہلاک پروردگارن۔ رب کران بیان، فجعلہم کعصف مأکول۔ ییٚمہِ آیہِ ژٲپِتھ چھُ کانٛہہ انسان یا کانٛہہ چیٖز یِوان پتھر ترٛاونہٕ، یِمو کنیو سۭتۍ گوٚو یُتھ حملہٕ، یُتھ حملہٕ، ییٖتیٛاہ یِم ہلاک تہٕ یِم ٲسۍ زن ژٲپِتھ آمٕتۍ پتھر ترٛاونہٕ۔ سبحان اللہ، سبحان اللہ۔ پر کٔتِجن ہُنٛد لشکر سوٗزُتھ آسمانہٕ۔ شٲعر ونان، دپان، کٔتِجن ہُنٛد لشکر سوٗزِتھ آسمانہٕ۔ ہاو تہٕ تِتھے کٔنۍ بیٚیہِ از قۄدرت یا مولا۔ از تہِ چھِ حرمینن دُشمن، از تہِ چھِ خانہ کعبس دُشمن، از تہِ چھِ مدینس دُشمن، از تہِ چھِ مسجد اقصاہس دُشمن۔ ربا، تِم دُشمن کرتکھ رسوا۔ ربا، تِم دُشمن کرتکھ رسوا۔ ربا، کر تہٕ حرمینن حفاظت۔ ربا، کر تہٕ مسجد اقصاہس حفاظت۔ ربا، کر تہٕ کعبۃ اللہس حفاظت۔ ربا، کر تہٕ مسجد نبویس حفاظت۔ آمین یا رب العالمین۔ یہِ ٲس سۄ وادی، یہِ ٲس سۄ بستی، یہِ ٲس سۄ جایا، ییٚتہِ نہٕ کُنہِ جایہِ اوس سبزہ زار۔ ییٚلہِ حُکُم کوٚر پروردگارن ابراہیم علیہ الصلوۃ والسلامس، اے ابراہیم، تُلُن پنُن گرٕ واجٮ۪ن، تُلُن پنُن اولاد، واتناوُکھ مکۃ المکرمہ۔ اتہِ نہ حض چھنہٕ بستی، اتہِ نہ حض چھُنہٕ آب، اتہِ نہ حض چھُنہٕ مٮ۪وٕ پھوٚلہ، اتہِ نہ حض چھُنہٕ کھٮ۪ن چٮ۪ن خٲطرٕ کِہیٖنۍ۔ یہِ چھُ ابراہیم علیہ الصلوۃ والسلامن کوٚر دُعا۔ یاد تھٲیزیو، دُعاہس ٲسۍ ترٛےٚ چیٖز، دُعاہس ٲسۍ ترٛےٚ حصہٕ۔ ییٚلہِ پنٕنۍ گرٕ واجٮ۪ن چھُس ونان ابراہیم تلا کرتا کلام، ییٚلہِ ہاجرہ ونان ابراہیم تلا ونتا کرتا کلام، مگر کِہیٖنۍ چھُنہٕ جواب دِوان ابراہیم علیہ الصلوۃ والسلام۔ ابراہیم علیہ الصلوۃ والسلام چھُ رب العالمینس دُعا کران۔ تۄہہِ چھو پَے کیٛاہ ووٚنُن؟ دوٚپُن، اے میانہِ رۄبا، چانہِ حُکمہٕ سۭتۍ ترٛٲیِم پنُن اولاد، ترٛووُم پنُن عیال یتھ جایہِ، وۄنۍ بنٲوزٮ۪کھ یِم نٮ۪مازِ گُزار۔ یِہوٚے چھُ وجہ، عربس منٛز چھُنہٕ کٕہٕنۍ نٮ۪ماز ترٛاوان۔ حٲج صٲب چھُنہ تور گژھان؟ پتہٕ حض دُکانس پٮ۪ٹھ یُتھُے گژھان چھِ، یورٕ حض چھِ بانگ گژھان، تتہِ نہ حض چھُنہٕ دُکانس پٮ۪ٹھ کٕہٕنۍ ٹھہران۔ تِم چھِ نٮ۪ماز پران برابر، نٮ۪ماز ترٛاوان نہٕ، نٮ۪ماز ترٛاوان نہٕ۔ چھُ دُعا کوٚرمُت ابراہیم علیہ الصلوۃ والسلام۔ امہِ پتہٕ کوٚر دوٚیِم دُعا ابراہیم علیہ الصلوۃ والسلامن، اے میانہِ رۄبا، لُکن ہٕنٛدۍ دِل کٔرزِ مٲیِل یِمن کُن، اے میانہِ رۄبا۔ یِہوٚے چھُ وجہ کعبُک محبت چھُ مُسلمانن ہٕنٛدٮ۪ن دِلن منٛز۔ کینٛہہ تہِ کرن برداشت، مگر کعبٕچ حرمتس متعلق خلاف اگر کانٛہہ تہِ قدم وۄتھِ، یہِ ہٮ۪کو نہٕ برداشت کٔرِتھ۔ یہِ چھُ دُعا کوٚرمُت ابراہیم علیہ الصلوۃ والسلام۔ ترٛیٚیِم دُعا کوٚر ابراہیم علیہ الصلوۃ والسلامن، اے میانہِ رۄبا، اتہِ چھے نہٕ زمیٖندٲری، اے میانہِ رۄبا، اتہِ چھُنہٕ کھٮ۪ن چٮ۪نُک انتظام، یِمن کٔرزِ حلال روزگار عطا۔ یِہوٚے چھُ وجہ، عرب ممالک چھِ اَسہِ کھۄتہٕ برونٛہہ، تِم چھِ پانَس تہِ روزگار دِوان تہٕ تِم چھِ باقیَن مُلکَن تہِ روزگار دِوان۔ یہِ چھُ یہِ دُعا کوٚرمُت حضرت ابراہیم علیہ الصلوۃ۔ اور آز وٕچھِو تُہۍ عرب، ییٚلہِ بہٕ عرب وَنہٕ، اَتھ منٛز یی نہٕ صرف سعودی عربٕے یوت، اَتھ منٛز چھِ واریاہ ممالک یِوان، اَتھ گٔے یِمَن واریاہ حصہٕ۔ یُتھ عظیٖم شہر کوٚر رب العالمیٖنن انتخاب امہِ شہرُک۔ وۄنۍ ییٚلہِ أتھۍ شہرس منٛز آسہِ بسان رسول کریم صلی اللہ علیہ وسلم، أتھۍ محلس منٛز، یتھ محلس منٛز کعبۃ اللہ، أتھۍ محلس منٛز، یتھ محلس منٛز آبِ زمزم، أتھۍ محلس منٛز، یتھ منٛز مقام ابراہیم، وۄنۍ ییٚلہِ امہِ محلہٕ منٛز آو کٔڑِتھ ژھٕننہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، دِلہِ مُبارکس کوتاہ تکلیف آسہِ آمُت۔ ییٚلہِ ژلراونہٕ آیہِ، راوی کران بیان، دپان، یُتھُے دوٗر وٲتۍ نا، اکھ جایا ٲس، تتھ ٲسۍ ونان مقامِ حزورہ، ٲس تھٔز جاے۔ رسول کریم صلی اللہ علیہ وسلم کھٔتۍ أتھۍ جایہِ پٮ۪ٹھ، دِژٕکھ پوٚت نظر مکس کُن۔ کیٛاہ منظر آسہِ؟ تۄہہِ چھُ پَے کیٛاہ ووٚنُکھ؟ دوٚپُکھ، واللہ انک لخیر ارض اللہ۔ مکہ، مکہ، ژٕ چھکھ بہترین سرزمین، ژٕ چھکھ بہترین سرزمین۔ واحب ارض اللہ، ژےٚ سۭتۍ چھُ محبت کران پروردگار۔ ژےٚ سۭتۍ چھُ محبت کران پروردگار۔ ولولا انی اخرجت منک ما خرجت۔ بہٕ کیٛازِ درٛاوُس اَمہِ شہرٕ منٛز؟ کینٛہہ نیرِ ہا نہٕ اَمہِ شہرٕ منٛز رسول اللہ صلی اللہ علیہ وسلم، مگر قومن کوٚڑُس، مگر قومن کوٚڑُس، مگر مشرکو کوٚڑُس۔ اگر نہٕ مشرکو کجیوس، کینٛہہ نیرِ ہا نہٕ اَمہِ شہرٕ منٛز محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ ییٚلہِ مدیٖنس منٛز ٲسۍ 16 یا 17 رٮ۪تن مسجد نبویس منٛز یا مسجد قبلتینس منٛز نماز پران، رسول اللہ صلی اللہ علیہ وسلم بار بار ٲسۍ سرِ مبارک آسمانس کُن تُلان۔ رۄبا، دِل چھُم یژھان روے کرہا خانہ کعبس کُن۔ رۄبا، دِل چھُم یژھان قبلہٕ گوٚژھ آسُن خانہ کعب۔ اوٚتن تام 16 یا 17 رٮ۪تن روٗدۍ مسجد اقصاہس کُنُے نماز پران رسول اللہ صلی اللہ علیہ وسلم۔ رۄبا، قبلہٕ گوٚژھ روزُن خانہ کعب۔ رۄبا، قبلہٕ گوٚژھ روزُن خانہ کعب۔ رۄبن کوٚرنس بیان، قد نری تقلب وجہک فی السماء۔ یُس یہِ آسمانس کُن چھُ پنُن روے تُلان، رۄب حض چھُ یہِ تہِ وٕچھان، یا رسول اللہ صلی اللہ علیہ وسلم۔ محض برگام، دِل چھُ یا ونان بہٕ پرٕ خانہ کعبس کُن نماز، پھِر حض کُن روے مبارک، یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اوس مسجد قبلتین۔ قبلتین گٔے زٕ قبلہٕ۔ وُنہِ تہِ چھُ تتھ نشان۔ رب العالمین کرٲوِن امِچ تہِ زیارت۔ اور تہِ واتنٲوِن پروردگار۔ اتھ چھِ وُنہِ تہِ زٕ قبلہٕ۔ اکھ قبلہٕ گوٚو مسجد اقصیٰ، دوٚیِم قبلہٕ گوٚو مسجد حرام۔ مسجد اقصیٰ ہس کُن نہ حض چھنہٕ یِوان نماز پرنہٕ کینٛہہ۔ یہِ چھُ نشان تھوٚمُت یِتھَے کٔنۍ تتھ۔ امہِ ساتہٕ ٲس عصر نماز، گوٚو گۄڈنِچ نماز یۄس خانہ کعبس کُن پرنہٕ آیہِ، یہِ کۄس ٲس؟ یہِ ٲس عصر نماز۔ یہِ ٲس عصر نماز۔ یِمو مۄکلٲو صحابو نماز پٔرِتھ تہٕ صحابی اکھ درٛاو نٮ۪بر۔ درٛاو نٮ۪بر، برونٛہہ کنہِ ٲس بیٛاکھ مسجد، تتہِ ٲسۍ مُسلمان نمازٕے پران۔ تتہِ ٲسۍ مُسلمان وُنہِ نمازٕے پران، مگر تِمن ما چھِ پتہ قبلہٕ چھُ تبدیٖل گوٚمُت۔ تہٕ تِم ٲسۍ مسجد اقصیٰ ہس کُنُے نماز پران۔ تِم ٲسۍ نمازِ منٛزٕے، تِم صحابین دِژ کرٛٮ۪کھ، "ہے! قبلہٕ ہا بدلیو، وۄنۍ حض چھُ مسجد حرام۔" تِم ٲسۍ رکوعس منٛز، رکوعس منٛزٕے بدلو تِمو پنُن پان۔ سۄ نماز پٔرٕکھ أڑہن کوکُن؟ مسجد اقصیٰ ہس کُن، پتہٕ پٔرٕکھ ہۄہن کوکُن؟ مسجد حرامس کُن۔ معلوم چھُ مُسلمانو گژھان اتٮ۪ن تہٕ وٕچھُکھ دِلہِ مُبارک، اتھ منٛز کوتاہ غم اوس رسول اللہ صلی اللہ علیہ وسلم پننہِ امہِ وطنُک مُسلمان۔ کوتاہ غم اوس۔ بہٕ نیرٕ ہا نہٕ، بہٕ کوٚڑہوس۔ کیٛاہ کرن بیان رسول اللہ صلی اللہ علیہ وسلم؟ بہٕ نیرٕ ہا نہٕ، بہٕ کوٚڑُس، بہٕ کوٚڑہوس، بہٕ ژلنوہوس۔ رۄب چھُس بیان کران، وَإِذْ يَمْكُرُ بِكَ الَّذِينَ كَفَرُوا۔ تِم حض ٲسۍ تدبیٖر کران، لِيُثْبِتُوكَ أَوْ يَقْتُلُوكَ أَوْ يُخْرِجُوكَ۔ تِم ٲسۍ دپان، یا کرہون قید، نتہٕ واتناوہون شہادتس، نتہٕ ژلراوہون۔ پلان حض ٲسۍ کران، تدبیٖر حض ٲسۍ کران، وَيَمْكُرُونَ وَيَمْكُرُ اللَّهُ وَاللَّهُ خَيْرُ الْمَاكِرِينَ۔ تدبیٖر ٲسۍ کران تہٕ رۄب تہِ اوس تدبیٖر کران تہٕ مگر واللہ خیر الماکرین۔ رب العالمین سٕنٛز تدبیٖرٕے چھِ بہتر تدبیٖر۔ دپان عائشہ رضی اللہ تعالیٰ عنہا کران بیان، فرماوان، تمہِ ساتہٕ آیہِ سون گرٕ رسول کریم صلی اللہ علیہ وسلم۔ امہِ ساتہٕ ٲسۍ نہٕ یِوانٕے، اکثر ٲسۍ نہٕ امہِ ساتہٕ یِوانٕے، یہِ اوس دُپہرن ہُنٛد وقت۔ سون ٲسۍ یِوان، مگر امہِ ساتہٕ ٲسۍ نہٕ یِوان۔ مگر ییٚلہِ امہِ ساتہٕ آیہِ تہٕ مےٚ دوٚپ، کیٛاہ تام نٔوٕے دٔلیٖلا چھِ کیٛاہ تام۔ ابو بکر وَل سا، نٮ۪بر نیر سا۔ دوٚپُن، اَژھ حظ اندر۔ تہٕ ییٚتہِ چھا وۄپر کانٛہہ؟ ییٚتہِ حظ چھِ پننے کورِ، یا رسول اللہ صلی اللہ علیہ وسلم۔ ابو بکر، فإني قد أذن لي في الخروج والهجرة۔ مےٚ آو اجازت ہجرت کرنس، رۄبن دیُت اجازت۔ معلوم سپدیو، پیغمبر چھُنہٕ پانہٕ کانٛہہ حکم ونان، مےٚ آو اجازت، اجازت دِنہٕ وول پروردگار۔ دوٚپُن، بہٕ تہِ یِمہٕ ہا تۄہہِ سۭتۍ؟ فرموس، آ، ژٕ تہِ ہیٚکہِ مےٚ سۭتۍ۔ عائشہ کران بیان رضی اللہ تعالیٰ عنہا، فرماوان، مےٚ چھُنہٕ اوٚتھس تام پتہٕے خوشی سۭتۍ تہِ چھا کانٛہہ ودان، مگر امہِ دۄہ وُچھ مےٚ خوشی سۭتۍ ودان حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ عبداللہ ابن عریقط اوس أکِس شخصس ناو۔ أمۍ سٕے کوٚرُکھ بیان، دوٚپُس، یِم گٔیہِ اوٗنٹ زٕ، ترٛےٚ رٲژ گٔژھِتھ وٲتۍ زِ غارِ ثورس نِش۔ اوٗنٹن دۄن دیٖزِ ترٛٮ۪ن دۄہن کھٮ۪ن چٮ۪ن تہٕ ترٛےٚ رٲژ گُزرنہٕ پتہٕ وٲتۍ زِ غارِ ثورس نِش۔ تہٕ چھُ پلان کیٛاہ چھُ کران رسول اللہ صلی اللہ علیہ وسلم؟ معنی گوٚو، اگر أسۍ سۭتی نیرو تہٕ مُشرِک نِن پتے، یِم یِن پتے، یِم ہٮ۪کن أسۍ کُنہِ تہِ جایہِ لٔبِتھ۔ نہ، ترٛےٚ رٲژٕ پرٛاریو محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛازِ پرٛارے؟ تاکہِ معاملہٕ گژھِ تھوڑا ٹھنڈٕ ہیوٗ تہٕ اَتے نیرو پتہٕ۔ ترٛٮ۪ن رٲژن کیٛاہ معاملہٕ سپدیو؟ ابو بکر صدیق رضی اللہ تعالیٰ عنہ سُنٛد نیٚچوٗ چھُ شامن انہِ گٹہِ واتان غارِ ثورس منٛز، دُہٕچ خبر ونان، دۄہس کیٛاہ چھُ سپدان، پلان کیٛاہ چھُ یِوان کرنہٕ۔ پتہٕ چھُ صُبحٲے سحرن واتان پنُن گرٕ، یعنی یہِ چھُنہٕ پتہٕے لگان کٲنٛسہِ، یہِ کتہِ چھُ اوسمُت راتس۔ پتہٕ اوس یِوان صُبحس کیُتھ ابو بکر صدیق رضی اللہ تعالیٰ عنہ سُنٛد غلام عامر بن فہیرہ۔ سُہ اوس تیٖر انان، پنُن جب انان، ییٚمہِ سۭتۍ تِم قدم ٲسۍ مٹاونہٕ یِوان۔ مُسلمانو کیٛاہ حال اوس؟ پتہٕ اوس یِمن تیٖرن ہُنٛد، یِمن ژھاولٮ۪ن ہُنٛد دۄد چٮ۪وان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ترٛےٚ رٲژ گُزارٮ۪کھ یِتھَے کٔنۍ۔ پتہٕ کوٚر بیان ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ نظر پیٚیہِ یِمن مُشرِکن کُن۔ دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، لو أن أحدهم رفع قدمه رآنا، اگر حض یِمو قدم تُل اَسہِ کُن، یا رسول اللہ صلی اللہ علیہ وسلم، یورٕ دیُت جواب محمد رسول اللہ صلی اللہ علیہ وسلم، فرموس، اے ابو بکر، ما ظنك باثنين الله ثالثهما؟ ژےٚ کیٛاہ چھُے خیال، ییٚلہِ زٕ آسن، تِمن آسہِ ترٛیٚیِم پروردگار؟ بیٚیہِ جایہِ کوٚرہوس بیان، لا تحزن إن الله معنا، مہ کھوژ، رب العالمین چھُ اَسہِ سۭتۍ۔ اور اَتٮ۪ن نیٖزیو نہٕ غلط مطلب، رب العالمین چھُ سۭتۍ، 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 سۭتۍ۔ رب العالمین سٕنٛز قدرت، رب العالمین سُنٛد کنٹرول چھُ کائناتس کِس ذرس ذرس پٮ۪ٹھ۔ مگر رب العالمین چھُ مستوی علی العرش۔ رب چھُ ژےٚ سۭتۍ تہِ، مےٚ سۭتۍ تہِ، مگر بدلہِ انداز۔ امہِ انداز نہٕ کینٛہہ، ییٚمہِ انداز اسہِ وننہٕ آو۔ رب العالمین چھُ ساتھس، رب العالمین چھُ سۭتۍ، تٕہنٛز قدرت چھِ سۭتۍ، تُہُنٛد رحم چھُ سۭتۍ، تٕہنٛز شفقت چھِ سۭتۍ، تٕہنٛز حفاظت چھِ سۭتۍ۔ تھاوُن دھیان مُسلمان۔ گوٚو مکس منٛز اعلان، مکس منٛز گوٚو اعلان، یُس زندٕ انس یا شہید کٔرِتھ انس تہٕ أمِس دِمو 100 اوٗنٹ انعام۔ 100 اوٗنٹ، 100 اوٗنٹ، اگر اوٗنٹس تھاوو قۭمتھ 50,000، 50,000 اِنٹُو 100، یِم گٔے 50 لچھ رۄپیہِ۔ یہِ چھُ انعام تٔمِس یُس رٔٹِتھ انہِ۔ حضرت رسول اللہ صلی اللہ علیہ وسلم۔ اتہِ اوس صحابی اکھ، وُنہِ چھُ ایمان اننے، سراقہ بن مالک رضی اللہ تعالیٰ۔ دوٚپُن، بہٕ انن، یہِ چھِ میٲنۍ کٲم، 100 اوٗنٹ۔ مُسلمانو تہِ وٕچھِو، أمِس بڑے لالٕچ۔ یتھ مجلس منٛز اوس، اتہِ ٲسۍ واریاہ صحابی بِہِتھ، اتہِ ٲسۍ واریاہ لُکھ بِہِتھ۔ یہِ ووٚتھ تہٕ درٛاو۔ تِمو دوٚپُس، کوٚت گژھکھ؟ دوٚپنَکھ، مےٚ چھِ کٲم۔ یہِ ووٚننَکھ نہٕ کینٛہہ، مےٚ کتھ کامہِ چھُ نیرُن۔ دوٚپُن، اگر بہٕ یِمن ونہٕ تہٕ یِم پیٚن انعامس شریٖک، یہِ انعام چھُ مےٚ پانے اَنُن۔ سوٲرۍ کٔرٕن تیار۔ دوٚپُن، یہِ چھِ تیز سوٲرۍ۔ وُنہِ آسن تِم وتے، بنکھ تِم پانے رٔٹِتھ۔ سوٲرۍ کٔرٕن تیار تہٕ درٛاو۔ تہٕ ریگِستانس منٛز ووت دوٗر۔ أمِس پیٚیہِ نظر زٕ صاحب چھِ پکان۔ حضرت ابو بکر صدیق رضی اللہ تعالیٰ، حضرت محمد عربی صلی اللہ علیہ وسلم۔ دوٚپُن، منزلے وٲژ، انعامے میوٗل، انعامے چھُس بہٕ نزدیٖک۔ تہٕ نزدیٖک ووت تہٕ گُرِس لوٚگ کھوٚن تہٕ گُر دیُت بۄن دٲرِتھ۔ یہِ بۄن آو لاینہٕ تہٕ یہِ ووٚتھ بیٚیہِ تھوٚد تہٕ گوٚو بیٚیہِ گُرِس پٮ۪ٹھ کھڑا۔ بیٚیہِ چھُ برٛونٛہہ پکان، بیٚیہِ چھُ برٛونٛہہ پکان۔ گُرِ سٕنٛز زنٛگہٕ چھِ گژھان سیٚکہِ منٛز کۄٹھٮ۪ن تانۍ بنٛد۔ دوٚپُن، پانہٕ ہا، ژٕ نہ چھُکھ نہٕ صحیح کامہِ درٛامُت، غلط نیت ہتا چھُکھ درٛامُت، اے سراقہ بن مالک رضی اللہ تعالیٰ عنہ۔ کرٛیکھ ژٔجِس نیٖرِتھ، ابو بکر، یا رسول اللہ صلی اللہ علیہ وسلم، رُکِو، ٹھہراو کٔرِو، دُشمن نہ حض کینٛہہ، فدٲے حض یا رسول اللہ صلی اللہ علیہ وسلم۔ رُکے محمد رسول اللہ صلی اللہ علیہ وسلم، ٹھہراو کوٚرُکھ۔ یہِ آو نزدیٖک، یہِ آو نزدیٖک۔ دوٚپُن، بس، از گوٚم یقیٖن۔ مُسلمانو، تُہۍ وٕچھِو، اَسہِ کۭتیٛاہ ؤری گٔے مُسلمان بنیمتِس۔ مول تہِ اوس مُسلمان، خاندان تہِ اوس مُسلمان، مگر یقیٖن آسُن، یہِ پۄختہٕ یقیٖن آسُن، یہِ چھُنہٕ اَسہِ منٛز کینٛہہ، الا ماشاء اللہ۔ وُنہِ چھِنہٕ 2 مِنٹ تہِ گٔمٕتۍ۔ دوٚپُن، بس، وۄنۍ گوم یقیٖن، اکھ دۄہ چھُ یِنہٕ وول، ییٚلہِ پوٗرٕ مکس منٛز آسہِ چٲنۍ حکوٗمت، یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، آ سراقہ بن مالک، وۄنۍ کیٛاہ چون مقصدا؟ دوٚپُن، مےٚ دیٖزیو معٲفی، یا رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُس، کوٚرمَے معاف۔ دوٚپُن، دِ حض لیکھِتھ، یا رسول اللہ صلی اللہ علیہ وسلم۔ پگاہ یِن چٲنۍ صحابہ، تِم وننم، تۄہہِ ژھُنوٕ نا کٔڑِتھ محمد رسول اللہ صلی اللہ علیہ وسلم؟ بہٕ کیٛاہ دِمہٕ تِمن جواب؟ مےٚ دِیِو لیکھِتھ، مےٚ دِیِو تحریر، بہٕ حض ہاوٕ تَمہِ ساتہٕ پنُن تحریر، یا رسول اللہ صلی اللہ علیہ وسلم۔ چمرس پٮ۪ٹھ آو لیکھناونہٕ مُسلمانو، گژھ سراقہ بن مالک، ژےٚ چھُے امان دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ درٛایہِ رسول کریم صلی اللہ علیہ وسلم۔ اور أتھۍ وتہِ پٮ۪ٹھ اوس پتہٕ تٔمِس ماجہِ ہُنٛد خیمہٕ، أمِس ناو اوس اصلی عاتقہ تہٕ أمِس چھُ تاریخن لیوٚکھمُت لقب، یہِ حض یہِ، أمِس ٲس کُنیت اُمہِ معبد۔ از پرو رضی اللہ تعالیٰ عنہا۔ سبحان اللہ، سبحان اللہ۔ یہِ ٲس اَتھ وَتہِ پٮ۪ٹھ، یَپٲرۍ قٲفلہٕ اوس یِوان تہٕ یہِ ٲس قٲفلَن ترٛیش دِوان، کھٮ۪ن چٮ۪ن وغیرہ یِمَن بۄچھِ ٲس آسان لٔجمٕژ، یہِ ٲس دِوان۔ مگر أمِس ما ٲس پَتہ، آز چھِ حالت واریاہ سختی تہٕ آز کُس یی میون گَرٕ؟ قٲفلہٕ آو، قٲفلہٕ آو، موجی، اَتہِ چھا کھٮ۪نہٕ خٲطرٕ کینٛژھا؟ دوٚپُن، کَتہِ حض؟ کتہِ حض، ییٚتہِ نَے کِہیٖنۍ، قحط سٲلی حض گٔمٕژ۔ وۄنۍ اوس مےٚ ییٚتہِ جب تہٕ سُہ چھُ خاندارن نیوٗمُت رچھنہِ۔ سُہ چھُ خاندارن نیوٗمُت رچھنہِ۔ یِمن پیٚیہِ نظر، اَتہِ اوس کوٗنس منٛز، کوٗنس منٛز ٲس اکھ ژھاوٕج، کمزور، مۄکلیمٕژ کٲشِر پٲٹھۍ۔ اگر جب چھُ گوٚمُت رچھنہِ تہٕ یہِ کیٛازِ گٔے نہٕ؟ دوٚپُن، اے ابو بکر، حالانکہ أمِس ٲس نہٕ پتہٕے یِم چھِ پیغمبر رحمت صلی اللہ علیہ وسلم۔ اے محمد صلی اللہ علیہ وسلم، اے ابو بکر رضی اللہ تعالیٰ عنہ، یہِ چھِ ییٖژاہ کمزور، یہِ چھَنہٕ ہٮ۪کان جبس سۭتۍ تہِ گٔژھِتھٕے۔ بیان کوٚرُس محمد رسول اللہ صلی اللہ علیہ وسلم، ان بانہٕ چھُے اَتہِ۔ دوٚپُن، ہا، بانَے چھُ خٲلی۔ بانہٕ اوٚن اُمہِ معبد رضی اللہ تعالیٰ عنہ۔ مےٚ چھکھ اجازت دِوان بہٕ ہٮ۪مہٕ أمِس دۄد؟ یہِ گٔے حیران۔ یہِ جوان کیٛاہ وَنان، بہٕ ہٮ۪مہٕ أمِس ژھاوجہِ دۄد؟ اَدٕ حض اگر دِیہِ تہٕ سُے گوٚو نور العلا۔ ہٮ۪س حض۔ بانہٕ نیوٗ أمِس تھنس نزدیٖک محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ کوٚرہوس؟ فدعا رسول اللہ صلی اللہ علیہ وسلم، دعا کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، پنٕنۍ دستِ مبارک نِیَکھ تھنس نزدیٖک، امہِ پتہٕ پوٚرُکھ بسم اللہ۔ بسم اللہس کۭژاہ برکت۔ وۄنۍ ییٚلہِ بسم اللہ پرِ محمد رسول اللہ صلی اللہ علیہ وسلم، بسم اللہ پوٚرُکھ، توٚگ أمِس ژھاوجہِ ہُنٛد تھن بوٚر دۄدٕ سۭتۍ پروردگارن۔ بانس منٛز چھُ دۄد ہٮ۪وان محمد رسول اللہ صلی اللہ علیہ وسلم۔ بانہٕ آو بٔرِتھ، اُمہِ معبد اَن سا دوٚیِم بانہٕ۔ دوٚیِم بانہٕ چھِ اَنان اُمہِ معبد رضی اللہ تعالیٰ عنہا۔ دوٚیِم بانہٕ تہِ چھُ بٔرِتھ یِوان۔ ترٛیٚیِم بانہٕ چھِ اَنان اُمہِ معبد رضی اللہ تعالیٰ عنہا۔ ترٛیٚیِم بانہٕ تہِ چھُ بٔرِتھ یِوان۔ یِم تہِ گرس منٛز خٲلی بانہٕ ٲسۍ، یِم بانہٕ بٔرۍ دۄدٕ سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٲنٛسہِ چھُنہ سُہ شاپ بیٚہوان، شاکس منٛز روزان۔ یِہوٚے شاپ بیوٗٹھ حضرت اُمہِ معبد رضی اللہ تعالیٰ عنہس۔ یہِ چھِ دپان، بہٕ کیٛاہ ونہٕ، أمِس چھِ الفاظ۔ یہِ کیٛاہ گوٚو میٲنِس گرس منٛز؟ یہِ کیٛاہ حالتھا گٔے؟ یہِ کۄس کیفیتا گٔے؟ درٛایہِ مدینہ کُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اورٕ آو خاندار ابو معبد رضی اللہ تعالیٰ عنہ۔ نظر دِژٕن، بانن منٛز چھُ دۄد جمع، گرٕچ حالت گٔمٕژ تبدیل۔ اُمہِ معبد، یہ کیا ماجرا؟ یہِ کیٛاہ حالتھا؟ دوٚپنَس، اے ابو معبد، اے میانہِ خاوندا، بابرکت شخصیت ٲس از گرٕ آمٕژ، اے ابو معبد رضی اللہ تعالیٰ عنہ۔ دوٚپنَس، توتہِ وَنہٕ کینٛژھا، اوس کیٛاہ؟ کیُتھ اوس؟ اُمہِ معبد چھُ رویَس تعریٖف کران، اُمہِ معبد چھُ چشمن تعریٖف کران، اُمہِ معبد چھُ زُلفِ مُبارکن تعریٖف کران، زیوٗٹھ تعریٖف بوزان، یہِ چھُ زیوٗٹھ اکھ حدیث۔ اور یِہُنٛد یہِ گفتگو اوٚن مولانا مبارکی صٲبن رحمت اللہ علیہن پننہِ کتابہِ منٛز۔ دوٚپُن، یِم ٲسۍ بٲژ زٕ گفتگو کران۔ ییٚلہِ خاندار اورٕ آوُس، أمۍ ووٚننس نوٚم الفاظ۔ دوٚپنس، اُمہِ معبد، از ژےٚ کیٛاہ آمُت بٔنِتھ؟ زن اوس ابو معبد پننہِ گرٕ واجنہِ یِمے الفاظ ونان۔ دپان اوس، اُمہِ معبد، از ژےٚ کیٛاہ آمُت بٔنِتھ؟ کھارِ غمہٕ اندر جگر چھُے کیٛاہ سٔنِتھ؟ دوٚپنس، ہتا خاوند، بہٕ کیٛاہ ونے؟ بہٕ کیٛاہ ونے؟ مگر شوہرن کیٛاہ ووٚننس؟ شوہرن دوٚپنس، مفصل کر بیان۔ أسۍ چھِنہ کُنہِ ساتہٕ آسان کٲنٛسہِ سۭتۍ کتھ کران، پتہٕ چھِ دپان، ہے، مۄختصرن وَن کینٛژھا۔ نہ، خاندار چھُس ونان، تفصیٖل سان وَن کیٛاہ سپدیو۔ شوہرن دوٚپنس، مفصل کر بیان۔ ہُلہِ تٔمۍ سُنٛد شکل و صورت کر عیان۔ ہُلہِ تٔمۍ سُنٛد شکل و صورت کر عیان۔ اچھا، پتہٕ جواب کیٛاہ دیُت اُمہِ معبد رضی اللہ تعالیٰ عنہا؟ دوٚپُس، اے میانہِ خاوند، یُتھ مُبارک قٲفلہٕ زانٛہہ بیوٗٹھ نہٕ۔ میٲنِس گرس منٛز ٲسۍ قٲفلہٕ یِوان، سفر کرن وٲلۍ ٲسۍ یِوان، مُسافِر ٲسۍ یِوان، مگر یُتھ سفر کرن وول چھُنہٕ زانٛہہ آمُت، یُتھ قٲفلہٕ چھُنہٕ زانٛہہ آمُت، یُس از قٲفلہٕ اوس آمُت۔ یُتھ مُبارک قٲفلہٕ زانٛہہ بیوٗٹھ نہٕ۔ شرمہِ روٗدُم سانہِ راتھا بیوٗٹھ نہٕ۔ مُبارکی صٲب تہِ کیٛاہ لیکھان؟ دَپان، عاتِکاہن ووٚننَس، اُمہِ معبدن ووٚننَس، اے میانہِ خاوندٕ، مےٚ روٗد اَکوے غم، سانہِ کیٛازِ روٗد نہٕ محمد رسول اللہ صلی اللہ علیہ وسلم؟ معجزہ ہووُن گٔیَس بہٕ شادمان۔ تٔمۍ ہوو تیُتھ معجزہ، معجزہ ہووُن گٔیَس بہٕ شادمان۔ آسہِ بے شک سُے نبی ٲخر زمان۔ میانہِ خاوندٕ، ییٚمہِ آیہِ تٔمۍ معجزٕ ہوو، یۄس کیفیت میٲنِس گرس گٔے تبدیل، مےٚ چھُ سیوٚد تران فکرِ، یہِ آسہِ نبی آخر الزمان صلی اللہ علیہ وسلم۔ آسہِ بے شک سُے نبی ٲخر زمان۔ وۄنۍ راہ یثرب دوٗر وُنی آسن وتے۔ میانہِ خاوندٕ، تِمن اوس گژھُن یثرب کُن۔ یثرب چھُ مگر واریاہ دوٗر، سُہ آسہِ وُنہِ وتے، سُہ آسہِ وُنہِ اَڑٕ وتے۔ راہ یثرب دوٗر وُنی آسن وتے۔ از ژٕ نَے رۄخصت مےٚ دِکھ ڈیشن کتے۔ مےٚ دوٚپ، مےٚ دِکھ رۄخصت، بہٕ وٕچھن محمد عربی صلی اللہ علیہ وسلم۔ چھَس بہٕ پرٛاران، یِکھ ژٕ بہٕ رۄخصت ہٮ۪مَے۔ بہٕ اوسُس پرٛاران، ژٕ یِکھ اورٕ، بہٕ ہٮ۪مَے رۄخصت، بہٕ تہِ لارٕ ہا تٔمِس یثرب کُن پتہٕ پتہٕ۔ بہٕ تہِ لارٕ ہس پتہٕ پتہٕ۔ چھَس بہٕ پرٛاران، یِکھ ژٕ بہٕ رۄخصت ہٮ۪مَے۔ جب دِمَے، خٲمہٕ دِمَے، دولت دِمَے۔ جب دِمَے، خٲمہٕ دِمَے، دولت دِمَے۔ وتہٕ ژھارس پتہٕ لارس سرورس۔ اُمہِ محبت ژٕ کیٛاہ کرہکھ؟ دوٚپُن، وتہِ ژھارس پتہٕ لارس سرورس، بہٕ کرس زُو جان فدا پیغمبرس، بہٕ کرس زُو جان فدا پیغمبرس۔ صلی اللہ علیہ وسلم۔ امہِ پتہٕ وٲتۍ مدینہ المنورہ، وُنہِ ٲسۍ بالٲیی علاقس منٛزٕے۔ اتھ اوس ناو قُبا، اتھ بستی اوس ناو قُبا۔ اتھ بستی منٛز کوٚر 14 دۄہن ٹھہراو محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتہِ آیہِ مسجد تعمیٖر کرنہٕ، یہِ ٲس مدینٕچ گۄڈٕنِچ مسجد، مسجد قُبا۔ مسجد قُبا۔ اتھ چھِ تیٖژاہ عظمت۔ حٲج صٲب، اگر تۄہہِ منٛز گژھُن آسہِ کٲنٛسہِ حجس، کٲنٛسہِ آسہِ گژھُن عمرہس، یہِ آسہِ تمامن واتنٲیِن پروردگار۔ بیان کوٚر رسول اللہ صلی اللہ علیہ وسلم، یُس اتھ مسجد منٛز نماز پرِ، الصلاة فی مسجد قباء کعمرة، زن کوٚرُن عمرہ۔ زن کوٚرُن عمرہ۔ اوے موٗجوٗب ییٚلہِ عمرہس ٲسِو گژھان، 15 دۄہن، 20 دۄہن، 40 دۄہن، بٹھٮ۪ن تہٕ بیرن چھُنہٕ نژُن کینٛہہ۔ اتھ جایہِ چھُ ضروٗری واتُن، مسجد قُبا چھُ واتُن، مسجد قبلتین چھُ وٕچھِنۍ، یِم مساجد چھِ وٕچھِنۍ مُسلمانو۔ رۄبس کرو زارٕ پار، دپ اسہِ تہِ کرنٲوزِ یِمن مسجدن ہٕنٛز زیارت، دپ اسہِ تہِ کرنٲوزِ حرمینن ہٕنٛز زیارت۔ وآخر دعوانا ان الحمد للہ رب العالمین۔